أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والعصر، إن الإنسان لفي خسر، إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر. آمنت بالله، صدق الله العظيم وصدق رسوله النبي الكريم، ونحن على ذلك من الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، رب زدنا علما، رب زدنا علما. اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه. اللهم إنا نعوذ بك من قلب لا يخشع، ونفس لا تشبع، وعلم لا ينفع، ودعوة لا يستجاب لها. آمين يا رب العالمين. السلام عليكم ورحمة الله وبركاته. آواز چھا یِوان؟ Okay, okay. اکھ مِنٹ۔ آواز چھا یِوان صاف؟ اوکے، جزاک اللہ خیر۔ All right. مےٚ چھِ وۄمید تُہۍ ٲسِو سٲری صحت و سلامت انشاءاللہ۔ آز چھُ، بہٕ چھُس آز خۄش اَمہِ غرضہٕ زِ اللہ تعالیٰ ہَن دیُت مےٚ موقعہٕ زِ بہٕ کَرٕ یہِ بیٚیہِ سوٗرٕ، رِکیپ کَرٕ بہٕ بیٚیہِ یہِ سوٗرٕ، بہٕ پَرٕ یہِ بیٚیہِ سوٗرٕ تہٕ تۄہہِ برونٛٹھ کَنہِ تھاوٕ بہٕ یِم مےٚ فاینڈِنٛگٕس آسَن، تِم تھاوٕ بہٕ تۄہہِ برونٛٹھ کَنہِ انشاءاللہ۔ بہٕ گوس خۄش اَمہِ موٗجوٗب زِ آز مِلیو مےٚ بیٛاکھ اَکھ موقعہٕ یہِ سوٗرٕ پَرنَس۔ دوٚیِم چیٖز، یہِ سوٗرٕ چھُ واریاہ اہم، واریاہ اہم، واریاہ اہم۔ سب سے بہترین، سب سے اہم سورہ یہی ہے۔ واریاہ اہم سوٗرٕ، زبردست سوٗرٕ۔ واریاہ اہم سوٗرٕ کیٛازِ چھُ یہِ؟ اگر اَسہِ یہِ تَرِ فِکرِ یہِ سوٗرٕ کیٛاہ چھُ، اگر اَسہِ تَرِ فِکرِ یہِ سوٗرٕ کیٛاہ ہٮ۪تھ چھُ آمُت، اگر اَسہِ تَرِ فِکرِ زِ یَتھ سوٗرَس منٛز کیٛاہ میسیج چھےٚ، we will read it again and again and we will get jewels, we will get pearls from it. أسۍ چھِنہ وَنان یہِ چھُ لۄکُٹ سوٗرٕ، یہِ چھُ ترٛےٚ آیتہٕ، اَتھ منٛز کیٛاہ چھِ اَسہِ؟ مطلب یِہوٚے وتواصوا بالحق وتواصوا بالصبر، بیٚیہِ کیٛاہ آسہِ اَتھ منٛز؟ No, it is the gist of Islam. اگر تۄہہِ آسیو وٕچھُن، مطلب اِسلامُک جسٹ کیٛاہ چھُ، اِسلامٕچ بُنیاد کیٛاہ چھےٚ، اِسلام کۄس دعوت ہٮ۪تھ چھُ یِوان، اِسلامَس منٛز کم کم چیٖز چھِ، مین چیٖز کم چھِ، it is the surah. یہِ سوٗرٕ اگر أسۍ پَرو، پنٛنِس دِلَس منٛز تھاوو یہِ سوٗرٕ، یہِ نہٕ کینٛہہ مطلب مےٚ چھُ یاد یہِ سوٗرٕ بَس، نو۔ اَمِچ میسیج اگر أسۍ یہِ دِلَس منٛز تھاوو، دٮ۪ماغَس منٛز تھاوو، we will never get derailed from the path of Allah. أسۍ گژھو نہٕ زٕہٕنۍ تہِ اللہ تعالیٰ سٕنٛدِ وَتہِ نِش غٲفِل۔ اللہ تعالیٰ سُنٛد قسم۔ یہِ سوٗرٕ چھُ تیُتھ، it is a magical surah. اللہ، مطلب، اللہ تعالیٰ سُنٛد قسم، یہِ چھُ میجِکل سوٗرٕ۔ مطلب، ییٚلہِ اِنسان پَران چھُنہ اَتھ منٛز، مطلب، مےٚ اوس یہِ پوٚرمُت کینٛہہ ٹایم برونٛٹھ، یہِ سوٗرٕ۔ تہٕ تَمہِ وِزِ ٲسۍ مےٚ پَنٕنۍ حقٲیِق مِلیمٕتۍ۔ مطلب، ییٚمہِ وِزِ مےٚ بیٚیہِ پوٚر یہِ، یہِ چھُ اَکھ، مطلب، اَمہِ تَل چھِ نیران باقٕے چیٖز۔ And I am yet to complete it. مےٚ کوٚر نہٕ وُنہِ یہِ کَمپٕلیٖٹ کِہیٖنۍ۔ تُہۍ وٕچھِو، تُہۍ کٔرِو پانَے اندازٕ زِ اَتھ منٛز کم کم چیٖز چھِ۔ بسم الله الرحمن الرحيم. والعصر، إن الإنسان لفي خسر، إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر۔ اگر أسۍ میٖنِنٛگ پَرو، اَسہِ چھُ مِلان والعصر، قسم چھُ زمانُک، قسم چھُ وقتُک، قسم چھُ عصر کہِ وقتُک تہِ۔ إن الإنسان لفي خسر، بتحقیق، بے شک، انڈاؤٹڈلی، وِدآوُٹ اے ڈاؤٹ، اِنسان چھُ خسارس منٛز، اِنسان چھُ نۄقصانس منٛز، اِنسان چھُ ڈینجرس منٛز۔ إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر۔ إلا اگر أسۍ یہِ الگ الگ کرو، إلا الذين، إلا گوٚو ایٚکسیپٹ۔ بغٲر تِم، الذين آمنوا، إلا الذين آمنوا، یِمو لوٗکو ایمان اوٚن، وعملوا الصالحات، بیٚیہِ کَرٮ۪کھ رٕژ عملہٕ، وتواصوا بالحق وتواصوا بالصبر، بیٚیہِ دِژٕکھ اکھ أکِس دعوت، اکھ روٗدۍ پانہٕ حقس پٮ۪ٹھ، بیٚیہِ دِژٕکھ دعوت حقٕچ، وتواصوا بالحق وتواصوا بالصبر۔ بیٚیہِ دِژٕکھ باقین اکھ حقٕچ دعوت، اکھ روٗدۍ پانہٕ حقس پٮ۪ٹھ، بیٚیہِ دِژٕکھ باقین تہِ حقٕچ دعوت، وتواصوا بالصبر۔ بیٚیہِ کوٚرُکھ پانہٕ تہِ صبر، بیٚیہِ ووٚنُکھ لوٗکن تہِ، بیٚیہِ ووٚنُکھ پننٮ۪ن باین تہِ، پننٮ۪ن بیٚنٮ۪ن تہِ، پننٮ۪ن ماجن تہِ، یُس تہِ کمیونٹی منٛز آسہِ، یُس تہِ سوسایٹی منٛز اوس، تِمن تہِ ووٚنُکھ کیٛاہ؟ وتواصوا بالصبر۔ صبر کی تلقین دی انہوں نے۔ ییٚمہِ وِزِ أسۍ، مطلب، فار ایگزامپل، مےٚ پوٚر تۄہہِ برونٛٹھ کَنہِ میٖنِنٛگ۔ یُتُے چھا یہِ؟ میٖنِنٛگ چھِ اَتھ یُتُے۔ بٹ ییٚلہِ أسۍ تفسیٖر چھِ أسۍ پَران، اَمہِ منٛز چھِ واریاہ حقٲیِق مِلان۔ مطلب، یِتھَے پٲٹھی گوٚو نہٕ امام شافعی رحمہ اللہ مجبوٗر یہِ وَننَس خٲطرٕ کینٛہہ کہِ اگر اِنسٲنیت، he did not use the word Muslims، تِمو فرمو، اگر اِنسانیت، یعنی اِنسانیت مطلب سٲرٕے، including Hindus, including Christians, including Jews, including people from any religion، تمام یِم لوٗکھ چھِ اِنسٲنیت کِس دٲیرَس منٛز یِوان، within the circle, within the ambit of human kind, if they follow, if they perceive this surah and if they follow this surah, this is sufficient for them. یہِ سوٗرٕ چھُ کٲفی۔ اگر تِمو یہِ سوٗرٕ پننِس دِلس منٛز تہٕ دٮ۪ماغس منٛز تھوٚو۔ یہِ سوٗرٕ کیٛاہ چھُ اَسہِ وَنان؟ یہِ سوٗرٕ چھُ اَسہِ سیوٚد وَنان زٕ چیٖز، مینلی، برٛاڈلی چھُ یہِ زٕ چیٖز وَنان۔ گۄڈٕنیُک، اِنسان ہسا چھُ خسارس منٛز۔ مطلب، فار ایگزامپل، بہٕ وَنہٕ کٲنٛسہِ نفرس، "ہے، ژےٚ ہسا چھُے خطرٕ، ژےٚ پٔتۍ کِنۍ تہِ چھِ ایجنسیٖز، ژےٚ پٔتۍ کِنۍ چھُ ہُہ نفر، ژےٚ پٔتۍ کِنۍ چھُ ہُہ گُنڈٕ"، چھُنا؟ What is the solution now? مےٚ ووٚن تٔمِس، "ہے، ژےٚ ہسا چھُے گُنڈٕ پٔتۍ کِنۍ، ژےٚ ہسا چھُے یہِ ایجنسی پٔتۍ کِنۍ، یِم ہسا رَٹنَے ژےٚ، یِم ہسا کَرنَے ژےٚ زدوکوب۔" سولوٗشن کیٛاہ چھُ؟ I should come up with solution also. مےٚ گژھِ آسُن کانٛہہ سولوٗشن۔ مطلب، مےٚ ووٚن تٔمِس، "اَہن سا، یہِ ہسا چھِ پرابلم۔" مطلب، پرابلم وَننہٕ یوت ما چھُ آسان؟ پرابلم ہُنٛد سولوٗشن تہِ چھُ آسان وَنُن۔ اس لیے یہِ سوٗرٕ چھُ اَسہِ دۄنوَے چیٖز دِوان۔ اکھ چھُ وَنان پرابلم تہِ، دوٚیِم چیٖز وَنان یہِ پرابلم کِتھ پٲٹھۍ گژھِ دوٗر۔ یہِ پرابلم اگر چھےٚ، آپ کو کیا کرنا ہے، آپ کو کون کون سی چیزیں کرنی ہے، آپ کو کہاں جانا ہے، کدھر جانا ہے، کس کے پاس جانا ہے، کون آپ کی مدد کر سکتا ہے، this surah will tell you that. یہِ سوٗرٕ وَنہِ تۄہہِ۔ ٹھیٖک چھا؟ ییٚمہِ سوٗرُک ناو چھُ، یِتھ پٲٹھۍ اَسہِ سارنٕے چھِ پَے، العصر، والعصر۔ وا مطلب گوٚو، بہٕ وَنہٕ تۄہہِ اَمہِ پَتہٕ، یُس یہِ وا چھُ، وا مطلب گوٚو اینڈ، یعنی اور۔ ییٚمہِ وِزِ کُنہِ چیٖزَس خٲطرٕ چھُ یہِ لَگان، تَتھ، ییٚمہِ وِزِ، فار ایگزامپل، العصر چھُ، الشمس چھُ، النجم چھُ، اگر یِم بَنن نا پٔرٹِکیوٗلَر چیٖز، اَکھ گوٚو نجم، اَکھ گوٚو شمس، ٹھیٖک چھا؟ سَن، موٗن، شمس چھُ، نجم چھُ، یا لیل چھُ، نہار چھُ، مگر ییٚلہِ أسۍ لگاوان چھِ اَتھ منٛز اللیل، النہار، والشمس، والنجم، یا اگر أسۍ لگاوان چھِ النجم، الشمس، یِم چھِ بنان پٔرٹِکیوٗلر۔ کیٛاہ چھِ بنان؟ پٔرٹِکیوٗلر، یعنی پٔرٹِکیوٗلر ناوُن چھِ یِم بنان۔ ییٚمہِ وِزِ پتہٕ أسۍ واو چھِ لگاوان عربِکس منٛز، یہِ چھُ بنان اکھ قسم۔ ٹھیٖک چھا؟ یہِ چھُ بنان اکھ قسم۔ تہٕ ییٚتنَس چھُ اللہ تعالیٰ ہن قسم کھیوٚمُت۔ کمیُک؟ زمانُک۔ بہٕ وَنہٕ تۄہہِ اَمہِ پتہٕ یہِ قسم کیٛازِ کھیوٚو مےٚ، قسمٕکۍ قٕسم کیٛاہ چھِ۔ یَتھ سوٗرُک ناو چھُ العصر۔ ٹھیٖک چھا؟ یہِ چھُ سوٗرٕ نمبر 103۔ مگر ترتیٖب لحاظ چھُ یہِ 103، مگر یہِ چھُ وحی لحاظ ترٛیٚیِم، یہِ 13۔ کٔژِم چھُ یہِ؟ ترتیٖب لحاظ چھُ یہِ 103، وحی لحاظ کٔژِم چھُ یہِ؟ 13۔ ٹھیٖک چھا؟ یہِ چھُ مکی سوٗرٕ، یہِ گوٚو تَمہِ ساتہٕ نٲزِل، ییٚمہِ ساتہٕ ژوٗرِم ؤری اوس ہِجرتُک، یہِ ژوٗرِم ؤری اوس ییٚمیُک، نبوتُک، سوری، ژوٗرِم ؤری اوس نبوتُک۔ یَتھ منٛز چھِ آیتہٕ ترٛےٚ، صرف ترٛےٚ۔ بیٛاکھ سوٗرٕ کُس چھُ یَتھ ترٛےٚ آیتہٕ چھےٚ؟ سورہ کوثر۔ إنا أعطيناك الكوثر فصل لربك وانحر إن شانئك هو الأبتر۔ مگر سُہ کیٛازِ چھُ یِوان یہِ واریاہ لۄکُٹ سوٗرٕ ماننہٕ؟ سورہ کوثر کیٛازِ چھُ یِوان لۄکُٹ سوٗرٕ ماننہٕ؟ تَتھ تہِ چھِ ترٛےٚ آیتہٕ، یَتھ تہِ چھِ ترٛےٚ آیتہٕ۔ Because تَتھ منٛز چھِ الفاظ کم، لیٹرز چھِ تَتھ منٛز کم۔ یَتھ منٛز چھِ لیٹرز زیادٕ، الفاظ تہِ چھِ زیادٕ۔ کٔژ آیتہٕ چھِ؟ ترٛےٚ۔ الفاظ چھِ 14۔ ٹوٹل اگر أسۍ گنٛزراوو واو ہٮ۪تھ، تیٚلہِ چھِ گژھان یِم 18۔ بیٚیہِ لیٹرز کۭتیٛاہ چھِ؟ 70۔ یعنی اگر أسۍ پَرو یہِ، اَسہِ مِلہِ ثواب کوٗتاہ؟ 700۔ 700 ثواب مِلان اَسہِ، 700 فار ایٖچ لیٹر۔ یہِ چھُ اللہ تعالیٰ ہن تھوٚومُت انعام۔ اگر أسۍ روٲنی تہِ پَرو، we will earn rewards. But زیادٕ بہتر چھُ آسان سُے، ییٚمہِ وِزِ أسۍ میٖنِنٛگ ہٮ۪تھ پَرو، ییٚمہِ وِزِ أسۍ پوٗرٕ اَتھ پٮ۪ٹھ تدبُر سان پَرو، تفکُر سان پَرو، تیٚلی گژھِ یہِ، تبھی یہ چیٖز، تبھی یہ ایٚگزرسایز رنگ لائے گی۔ ٹھیٖک چھا؟ اَمیُک زمانۂ نزول چھُ، کینٛہہ سکالر چھِ، امام مجاہد، امام قتادہ، امام مقاتل، یِم چھِ وَنان زِ یہِ ہسا چھُ مدنی سوٗرٕ۔ مگر اکھ بٔڑ جماعت چھِ سکالرن ہٕنٛز، تِم چھِ وَنان زِ نہ حظ نہ، یہِ حظ چھُ مکی سوٗرٕ۔ کیٛازِکہِ یُس اَتھ منٛز چھُ یہِ، یۄس اَمِچ میسیج چھےٚ، یۄس اَمِچ تھیٖم چھےٚ، سۄ ہسا چھےٚ أتھۍ پٮ۪ٹھ باوَتھ کران زِ یہِ ہسا چھُ مکی سوٗرٕ۔ بیٚیہِ ییٚمہِ ساتہٕ یہِ گۄڈٕ گۄڈٕ ٲسۍ نا، مطلب، اگر تُہۍ پٔرِو اَتھ منٛز، ییٚمہِ وِزِ سٹارٹِنٛگ اوس نبوتُک دور، تَتھ منٛز ٲسۍ لۄکٕٹۍ لۄکٕٹۍ سوٗرٕ گژھان نٲزِل، لۄکچہِ لۄکچہِ آیتہٕ، لۄکٕٹۍ لۄکٕٹۍ سوٗرٕ، اِکوَٹَے نہٕ کینٛہہ، مگر الگ الگ۔ یِم ٲسۍ لۄکچہِ لۄکچہِ آیتہٕ گژھان یہِ رِویٖل، یعنی نٲزِل رسول پاک صلی اللہ علیہ وسلمَن پٮ۪ٹھ۔ تہٕ یِم لۄکچہِ لۄکچہِ کیٛازِ ٲس گژھان یِم نزوٗل؟ کیٛازِکہِ لوٗکَن گژھِ روزُن یاد۔ اگر گۄڈٕنیتھٕے وَسہِ سورہ اسراء، گۄڈٕنیتھٕے وَسہِ سورہ کہف، کٔمِس روزِ یاد؟ ہاں، تِم دَپَن، تھوڑا بہت روزِ یاد، کیٛازِکہِ یہِ تہِ ٲس تِہنٛزٕے لینٛگویج۔ دوٚپ، ہاں، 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 تَنہٕ چھُ ہُہ احسن اجر عملا، پَتہٕ ہسا چھُ یِتھ پٲٹھۍ، اللہ تعالیٰ کَرِ نہٕ ضایع تِہنٛز عملہٕ کِہیٖنۍ، پَتہٕ ہسا چھُ یِتھ پٲٹھۍ۔ بٹ یہِ گژھِ کیٛاہ؟ یہِ گژھِ، it will be shakeable۔ یہِ گژھِ، مطلب، یہِ گژھِ نہٕ ٹھیٖک کِہیٖنۍ نہٕ۔ مگر یِم لۄکچہِ لۄکچہِ آیتہٕ کیٛازِ آسہٕ یہِ نٲزِل سپدان؟ کیٛازِکہِ یِمن لوٗکن گژھِ روزُن یاد۔ تہٕ ییٚمہِ وِزِ یِم الفاظ ٲسۍ تِمن برونٛٹھ کنہِ یِوان پرنہٕ، یِم مُبارک الفاظ، یِم مُبارک کلام اوس یِوان تِمن برونٛٹھ کنہِ، کُفارِ مکہن برونٛٹھ کنہِ یِوان پرنہٕ، تِمن اوس یہِ روزان اصل پٲٹھۍ یاد۔ ہاں، محمد صلی اللہ علیہ وسلم، تِم ٲسۍ نہٕ دۄہ روٗد پران کینٛہہ، محمد نے یہ کہا آج، ہاں، اس نے کہا والعصر ان الانسان لفی خسر، ہاں، اس نے بولا کہ یہ انسان خسارے میں ہے، کیا بول رہے ہیں، انسان خسارے میں کیا ہے، میری عیش ہے، بہٕ چھُس یپٲرۍ، مےٚ چھِ 12 نفر، بہٕ ہٮ۪کہٕ اکھ کرکٹ ٹیٖم بنٲوِتھ، بہٕ ہٮ۪کہٕ فُٹ بال ٹیٖم بنٲوِتھ، مےٚ چھِ 12 نیٚچوۍ، مےٚ چھِ 11 نیٚچوۍ، یا مےٚ چھِ اوٗنٹ خبر کۭتیٛاہ ہَتھ ساس اوٗنٹ چھِ مےٚ، مےٚ چھِ یِم، مطلب، باقٕے سلیوز چھِ مےٚ، ہے مےٚ کیٛاہ، بہٕ کُس خسارَس منٛز چھُس؟ I am not, like, in that position, I am not in danger. So تِمن اوس یہِ چیٖز یاد روزان، ہاں، کچھ محمد صلی اللہ علیہ وسلم نے بولا۔ اینڈ یُس یہِ سوٗرٕ چھُ، یہِ اوس تیوٗتاہ کمپرہٮ۪نسِو، تیوٗتاہ کمپرہٮ۪نسِو زِ، مطلب، کمپرہٮ۪نسِو چھِ تَتھ وَنان، آپ نے ایک بات کہی تو سبھی لوگوں کو سمجھ آ گیا، سب لوگوں کو سمجھ آ گیا۔ کینٛہہ چھُنہ کُنہِ وِزِ آسان زِ، فار ایگزامپل، اگر بہٕ کینٛہہ چیٖز وَنہٕ، اَتھ منٛز چھِ زٕ رایہِ، یا تہٕ تَرِ یہِ سمجھ، یا تَرِ نہٕ سمجھ کِہیٖنۍ، یا تہٕ گژھِ کنفیوجن۔ بٹ یہ قرآن جب ان کے سامنے پڑھا جاتا تھا، تب کیا ہوتا تھا؟ It was all the way comprehensive. یہِ اوس سیوٚد تران یِمن سمجھ، ہاں، something is happening. ہاں، it is about me, it is about Abu Jahl, it is about Walid bin Mughira, it is about everyone who was opposing Rasulullah صلی اللہ علیہ وسلم۔ ٹھیٖک چھا؟ ییٚمہِ سوٗرُک یُس یہِ لُبِ لُباب چھُ، ییٚمیُک غرض غایت چھُ، سُہ چھُ یِہے زِ اِنسان اگر خسارس منٛز چھُ، یہِ سوٗرٕ چھُ اَسہِ یی وَنان، اِنسان چھُ خسارس منٛز۔ تَمہِ پَتہٕ چھُ یہِ تہِ وَنان زِ اِنسان کیٛازِ چھُ خسارس منٛز؟ تَمہِ پَتہٕ چھُ یہِ تہِ وَنان زِ اگر اِنسانَن مون زِ بہٕ ہسا چھُس خسارَس منٛز، I am in danger, مےٚ ہسا چھُ، مطلب، اَکھ فورس، یُس مےٚ پٔتۍ کِنۍ چھُ، and I am not sure whether I will be alive tomorrow or not. So what should I do? مےٚ کیٛاہ پَزِ کَرُن؟ یہِ سوٗرٕ چھُ تہِ تہِ وَنان۔ ٹھیٖک چھا؟ یہِ سوٗرٕ چھُ یہِ تہِ وَنان زِ، مطلب، یُس أسۍ، I am overwhelmed with this surah. مطلب، بہٕ چھُس تۄہہِ پٔرسنل تحقیٖق وَنان زِ بہٕ چھُس اووَرویلمڈ گوٚمُت اَمہِ سوٗرٕ سۭتۍ۔ سُہ گوٚو یہِ تہِ زِ، جو اس میں ملا ہے مجھے، وہ، مطلب، اگر بہٕ یہِ نہٕ شیئر تہِ کَرٕ، مےٚ چھَنہٕ تیٖژاہ پَے زِ یِم مےٚ احساس چھِ، یِم مےٚ جذبات چھِ، تِم ہٮ۪کہٕ نا برابر، مطلب، کٔرِتھ اظہار۔ کینٛژَن لوٗکَن چھُ یہِ نوشن زِ یۄس ہسا کامیٲبی چھےٚ، سۄ چھےٚ، رۄپیہِ کرور گژھِ آسُن، مطلب، 2 کرور، 3 کرور گژھِ آسُن، مِنِمم گژھِ آسُن رۄپیہِ کرور بینکس منٛز، بینک بیلنس۔ دوٚیِم چیٖز، آپ کے پاس عالیشان بنگلہ ہونا چاہیے، عالیشان مکان ہونا چاہیے، اور آپ کے پاس ایک بڑی اچھی سی گاڑی ہونی چاہیے۔ تۄہہِ نِش گژھِ آسٕنۍ اکھ بٔڑ بارٕ یہِ گٲڑۍ، زبردست گٲڑۍ، لگ بگ کرورن رۄپین ہٕنٛز، لچھن رۄپین ہٕنٛز۔ تہٕ اس کے بعد لوگ آپ کی اکرام کرنے چاہیے، آپ کے پاس نوکر بھی ہونے چاہیے۔ بیٚیہِ گژھِ آسُن یہِ، تُہُنٛد انفلوئنس گژھِ آسُن۔ That is regarded as success. تٔتھۍ چھِ أزِکۍ لوٗکھ وَنان، مٹیٖریلسٹِک لوٗکھ وَنان زِ یہِ ہسا چھِ سکسیس، یہِ ہسا چھِ کامیٲبی۔ مگر یہِ سوٗرٕ چھُ اَسہِ ریڈِفاین کران، یہِ سوٗرٕ چھُ اَسہِ بیٚیہِ وَنان زِ what actually is success. اگر کامیٲبی چھےٚ، کامیٲبی کیٛاہ چھےٚ؟ یہِ سوٗرٕ چھُ اَسہِ تہِ وَنان۔ کامیٲبی چھےٚ تہٕ چھےٚ کیٛاہ؟ کامیٲبی ہُنٛد مطلب چھا یہِ زِ بینک بیلنس گژھِ آسُن بٔرِتھ، یا مےٚ گژھِ آسٕنۍ بٔڑ بار مرسڈیٖز کھسٕنۍ، یا مےٚ گژھِ آسُن بوٚڑ بار بنگلہٕ، بوٚڑ بار مکان گژھِ مےٚ آسُن؟ کامیٲبی کیٛاہ چھِ اصلی؟ یہِ سوٗرٕ وَنہِ اَسہِ تی، کامیٲبی کیٛاہ چھِ۔ ییٚلہِ أسۍ پَران چھِنہ یہِ، یُس یہِ سوٗرٕ چھِ پَران أسۍ، اَتھ منٛز چھِ اَسہِ یہِ تہِ مِلان زِ یہِ اوس عادت رسول پاک صلی اللہ علیہ وسلم ہٕنٛدٮ۪ن صحابہٕ صٲبَن تہِ۔ کیٛاہ عادت اوس؟ فار ایگزامپل، وٕنکیٚنَس کٔژ بجے؟ 7:38۔ تِم سَمکھان 7:30۔ کینٛہہ صحابہٕ صٲب سَمکھے 7:30، کٔرٕکھ دیٖنٕچ کَتھ۔ تہٕ ییٚمہِ ساتہٕ تِم نیران ٲسۍ پننٮ۪ن گرن، تِم، فار ایگزامپل، کانٛہہ وَنہِ ہا، یہِ، مےٚ حظ گوٚو لیٹ، مےٚ چھُ گرٕ گژھُن، یہِ، مےٚ چھِ وایف کُنی زٔنی، یا مےٚ چھِ موج کُنی زٔنی، میون فادر چھُ کُنُے زوٚنُے، یا مےٚ چھُ بَتہٕ کھیٚنہِ گژھُن، یا مےٚ چھِ بدل کٲم۔ تِم کیٛاہ ٲسۍ کران؟ They would recite this surah. تِم ٲسۍ یہِ سوٗرٕ پران۔ والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر۔ ییٚمہِ وِزِ تہِ تِم نیران ٲسۍ، مطلب، اَمہِ مجلِس منٛز نیران ٲسۍ، تِم ٲسۍ یہِ سوٗرٕ پران، اکھ أکِس پران۔ کیٛازِ؟ They were reminding each other, "Oh man, oh my brother, this life is nothing. Success is something different." یۄس اَسہِ کامیٲبی ہُنٛد ہُہ غلط تصوُر چھُ، وہ الگ ہے۔ سُہ چھُ ریٖڈِفاین کَرُن۔ تِم ٲسۍ اکھ أکِس یاد دہٲنی کران، ہاں، اَسہِ نِش چھُنہٕ وقت کینٛہہ۔ جو بھی وقت ہے ہمارے پاس، وہ ہمیں استعمال کرنا ہے اللہ کے راہ میں، وہی کامیابی ہے۔ سۄے چھےٚ کامیٲبی۔ شعیب ابن حذیفہ رضی اللہ تعالیٰ عنہ چھُ فرماوان زِ ییٚمہِ وِزِ تہِ ہسا رسول پاک صلی اللہ علیہ وسلم ہٕنٛدۍ صحابہٕ صٲب ٲسۍ کُنہِ جایہِ سمکھان، پتہٕ ییٚلہِ نیران ٲسۍ، تِم لٲزمن پرہن تِم یہِ سوٗرٕ، سوٗرٕ نمبر 103۔ لٲزمن پرہن تِم، مطلب ان کا یہ شعور تھا کہ وہ پڑھیں گے۔ امام شافعی، یِتھ پٲٹھۍ مےٚ تۄہہِ ووٚن زِ امام شافعی رحمہ اللہ چھُ فرماوان زِ اگر پوٗرٕ انسٲنیت یتھ سوٗرس پٮ۪ٹھ تدبر کرِ، یہِ سوٗرٕ پننِس دِلس تہٕ دٮ۪ماغس منٛز تھاوِ، this is sufficient. مطلب، I believe that اگر نہٕ باقٕے سوٗر پرِ انسان کِہیٖنۍ، ویسے سٲری سوٗر چھِ پرٕنۍ، اگر نہٕ باقٕے سوٗر چھِ پرٕنۍ، اگر نہٕ باقٕے سوٗر ہیٚکہِ کانٛہہ پٔرِتھ، اگر یِہوٚے یوت دِلس تہٕ دٮ۪ماغس منٛز تھاوِ، اَمِچ میسیج تھاوِ، سُہ گژھِ نہٕ اورٕ یورٕ کینٛہہ، سُہ ڈلہِ نہٕ وَتہِ کینٛہہ۔ اللہ تعالیٰ سُنٛد قسم، سُہ ڈلہِ نہٕ وَتہِ کینٛہہ۔ کیونکہ اس کے پاس یہ ساری چیزیں ہوں گی، ایمان بھی ہوگا، وتواصوا بالحق، یہ وعملوا الصالحات، وتواصوا بالحق، وتواصوا بالصبر۔ اسلام کا نچوڑ اس سورہ میں ہے۔ اور this is very, very, very beautiful surah. ییٚمہِ سوٗرس منٛز چھُ اَسہِ یی لیسن مِلان کہِ اکھ فارمولا چھُ کامیٲبی ہُنٛد، اکھ فارمولا چھُ رستگٲری ہُنٛد۔ سُہ چھُ گۄڈٕنیُک چیٖز ایمان وول بنُن، دوٚیِم چیٖز رٕژ عملہٕ کرنہِ، ترٛیٚیِم چیٖز پانہٕ اکھ پٔزیور بنُن، بیٚیہِ بیٚکِس وَنُن، بیٚکِس تہِ وَنُن، "ژٕ روز سا پٔزیور"، بیٚیہِ پانہٕ کرٕنۍ صبرس پٮ۪ٹھ، مطلب صبر کرُن پانہٕ، بیٚیہِ بیٚکِس تہِ وَنُن، "صبر کر۔" اللہ تعالیٰ چھُ یہِ سوٗرٕ سٹارٹ کران کَمہِ سۭتۍ؟ قسمہٕ سۭتۍ۔ تَمہِ پتہٕ چھُ وَنان، ہے، یُس یہِ اِنسان چھُ، یہِ ہسا چھُ خسارس منٛز۔ مےٚ ؤنۍ تو اکھ چیٖز، اللہ تعالیٰ کیٛازِ چھُ قسم کھٮ۪وان قرآنس منٛز؟ یہِ چھُ اکھ بوٚڑ بار سوال۔ کیٛازِ چھُ اللہ تعالیٰ یہِ قسم کھٮ۪وان قرآنس منٛز؟ بارہا، بارہا وٕچھِو تُہۍ، والشمس وضحاها والليل إذا سجى، والضحى والليل إذا سجى، یا یہِ واریاہن سورہ، إذا وقعت الواقعة۔ مطلب، بارہا چھُ اللہ تعالیٰ قسم کھٮ۪وان۔ والنجم إذا هوى۔ ٹھیٖک چھا؟ مطلب، اللہ تعالیٰ کیٛازِ چھُ قسم کھٮ۪وان؟ What is the need of these oaths? اکھ نوشن گژھِ دٮ۪ماغس منٛز تھاوُن زِ یہِ تہِ اللہ تعالیٰ چھُ فرماوان، یہِ تہِ اللہ تعالیٰ چھُ قرآنس منٛز فرماوان، that is for something good, that is for something concrete, that is something concrete, and that has a hidden message. اگر اللہ تعالیٰ چھُ کُنہِ جایہِ قسم کھٮ۪وان، اَتہِ نَس چھُ آسان اکھ اِشارٕ۔ دوٚیِم چیٖز، اَتہِ نَس چھُ آسان اکھ ہُہ، there is a hidden scenario, there is a hidden conviction. وۄنۍ وٕچھو أسۍ اللہ تعالیٰ کیٛازِ چھُ قسم کھٮ۪وان۔ مگر تَمہِ برونٛٹھ اللہ تعالیٰ کیٛازِ چھُ قسم کھٮ۪وان، بہٕ وَنہٕ تۄہہِ قسمٕکۍ کینٛہہ قٕسم۔ أسۍ چھِنہ قسم کھٮ۪وان مٲلۍ سٕنٛز دٕرٕے، مٔمی ہٕنٛز دٕرٕے، دیٖدی ہٕنٛز دٕرٕے، بٲے سٕنٛز دٕرٕے۔ کیٛازِ چھِ أسۍ کھٮ۪وان قسم؟ کتھ خٲطرٕ؟ تاکہ مجھے کچھ پروو کرنا ہے، مےٚ چھُ پروو کرُن۔ مطلب، فار ایگزامپل، تۄہہِ منٛز کھیٚیہِ قسم، اللہ تعالیٰ سُنٛد قسم، یہِ بہٕ اوسُس یتھ پروگرامس منٛز، مےٚ کوٚر پروگرام اٹینڈ، ییٚمی کِتابہِ ہٕنٛز دٕرٕے، قرآن چی دٕرٕے، مےٚ ہسا کٔر یہِ پروگرام کوٚر مےٚ اٹینڈ۔ چھُنہ؟ مطلب، أسۍ چھِ قسم کھٮ۪وان، ہے، ییٚمی قلمُکُے قسم، مےٚ ہسا یہِ قرآن چی دٕرٕے، یہِ پٮ۪ن چی دٕرٕے، مطلب فادر سٕنٛز دٕرٕے، ممی ہٕنٛز دٕرٕے، بہٕ ہسا اوسُس کلاسس منٛز، مےٚ ہسا دِتۍ تٔمِس پونٛسہٕ، مےٚ ہسا کوٚر ہُہ، مےٚ ہسا کوٚر یہِ۔ چھُنا؟ اتھ چھِ ونان أسۍ، یِم چھِ قسم کتھ خٲطرٕ؟ مےٚ ہسا چھُ پروٗف دیُن، مےٚ ہسا چھُ ایویڈنس دیُن، مےٚ ہسا چھُ گوٲہی دِنۍ۔ اہن سا آ، مےٚ کٔر یہِ کٲم، اہن سا آ، مےٚ کوٚر یہِ کلاس جوین، اہن سا آ، مےٚ کٔر فلٲنۍ کٲم۔ ٹھیٖک چھا؟ مگر یہِ گوٚو اکھ قٕسم۔ دوٚیِم قٕسم کیٛاہ اوس یہِ اتہِ، مطلب یُس وٕنکیٚنس تہِ چھُ۔ دوٚیِم قٕسم گوٚو یہِ زِ تُہۍ چھِو کُنہِ چیٖزٕچ قسم کھٮ۪وان، چیٖزُک قسم کھٮ۪وان، کمہِ خٲطرٕ؟ آپ کو اٹینشن چاہیے۔ یِمن عربہٕ منٛز کیٛاہ اوس اکھ، یہِ اکھ کلچر کیٛاہ اوس یِمن؟ فار ایگزامپل، یِمن ٲس کانٛہہ کتھ ونٕنۍ، کانٛہہ زبردست کتھ ٲس یِمن ونٕنۍ، کانٛہہ اہم کتھ ٲس یِمن ونٕنۍ، یِم کیٛاہ ونہن؟ مطلب فار ایگزامپل، یِم ونہن، اے بھائی لوگ، آ جاؤ، آ جاؤ، آ جاؤ، اس ملاقات میں آ جاؤ، مجھے ایک بات کہنی ہے۔ یِم ما یِہن کِہیٖنۍ، تو یِم کیٛاہ کرہن استعمال؟ یِم کرہن یہِ استعمال۔ فار ایگزامپل، اللہ تعالیٰ ہن چھِ تَمِچ عکٲسی کٔرمٕژ قرآن شریٖفس منٛز، والعادیات ضبحا۔ قسم چھُ تِمن گُرٮ۪ن ہُنٛد یِم دوران چھِ۔ یِم کیٛاہ ٲسۍ کران؟ یِم ٲسۍ کران یِتھ پٲٹھۍ استعمال۔ قسم چھُ تٔمِس اوٗنٹہٕ سُنٛد ییٚمِس بٔڑۍ دَنٛد چھِ۔ قسم چھُ تَمہِ مکانُک یَتھ نہٕ چھتٕے چھُ۔ فار ایگزامپل، مطلب یُس یہِ بوزن وول چھُ، یہِ چھُ وَنان، "اَلَے، سُہ کُس مکان چھُ یَتھ نہٕ چھتٕے چھُ؟" اوٚتانۍ ما ٲسۍ یِم بوزان کِہیٖنۍ، اوٚتانۍ اوس یہِ وَنان، "ہے ؤلۍ تو، ؤلۍ تو، ؤلۍ تو، یوکُن ییٖتو، یوکُن ییٖتو، مےٚ چھِ اکھ اہم کتھ وَنٕنۍ۔" اوٚتانۍ ما ٲسۍ یِم بوزان کِہیٖنۍ۔ وۄنۍ کیٛاہ اوس یہِ عربی یہِ کران استعمال؟ یہِ اوس قسم کھٮ۪وان، مگر کٕمن چیٖزن ہٕنٛدۍ؟ یِم مطلب ڈِسٹِنکٹ آسان۔ قسم چھُ تٔمِس گاوِ ہُنٛد ییٚمِس رنٛگ چھُ لیوٚدُر۔ قسم چھُ فلٲنۍ چیٖزٕ سُنٛد ییٚمہِ سۭتۍ، ییٚمہِ وِزِ سُہ فلٲنۍ چیٖز آسہِ۔ قسم چھُ تٔمِس نفرٕ سُنٛد ییٚمِس اکھ أچھ چھِ ڈٮ۪کس پٮ۪ٹھ۔ دَپان، "اَلَے، أمۍ چھُ تیٚلہِ سُہ نفر وُچھمُت، تَمہِ پتہٕ کیٛاہ گوٚو؟" گوٚو، یہِ کَمہِ خٲطرٕ کھیوٚو أمۍ قسم؟ اٹینشن خٲطرٕ، تاکہ یہ لوگ آ جائیں، تاکہ یہ لوگ سنیں بات کیا ہے۔ ٹھیٖک چھا؟ یِم گٔے زٕ قسم۔ اکھ گٔے نارمل قسم، یِم أسۍ کھٮ۪وان چھِ، مطلب، دۄہے۔ دوٚیِم قسم کُس گوٚو؟ اٹینشن خٲطرٕ۔ وۄنۍ اللہ تعالیٰ کُس قسم چھُ کھٮ۪وان؟ کُس قسم چھُ کھٮ۪وان اللہ تعالیٰ؟ اللہ تعالیٰ چھُ قسم کھٮ۪وان دۄنوٕنی ہُنٛد۔ یعنی اللہ تعالیٰ ییٚلہِ قسم چھُ کھٮ۪وان، there are two motives۔ قسمٕکۍ چھِ موٹِوز آسان، اکھ گوٚو گوٲہی دِنۍ، دوٚیِم موٹِو کیٛاہ چھُ؟ اٹینشن۔ اللہ تعالیٰ کیٛاہ چھُ کران؟ اللہ تعالیٰ چھُ یِم قسم کھٮ۪وان کَمہِ خٲطرٕ؟ دۄنوٕنی چیٖزو خٲطرٕ۔ کٕمو؟ دۄنوٕنی چیٖزو خٲطرٕ۔ اکھ گوٚو اٹینشن، دوٚیِم چیٖز کیٛاہ گوٚو؟ گوٲہی۔ ییٚمہِ وِزِ تہِ اللہ تعالیٰ چھُ قسم کھٮ۪وان کُنہِ ساتہٕ، اَمیُک مطلب گوٚو یی زانُن زِ اللہ تعالیٰ چھُ گوٲہی دِوان، بیٚیہِ کیٛاہ چھُ کران؟ اٹینشن یژھان۔ ٹھیٖک چھا؟ اللہ تعالیٰ چھُ اٹینشن کران، مطلب پٲدٕ۔ یُس یہِ، کیٛاہ چھُ أمِس ناو، یُس یہِ لفظ چھُ والعصر، عصرُک مطلب چھُ وقت، ژھیٚٹِس مقصدس منٛز، والعصر۔ رسول پاک صلی اللہ علیہ وسلم فرماوان، لا تسبوا احدکم الدہر فإن اللہ هو الدہر۔ یعنی وقتس مہٕ کٔرِو کرٹیسائز کینٛہہ، وقت کو مت کوسو۔ أسۍ چھِنہ وَنان، ہے، وقت چھُ خراب، وقت چھُ یہِ، وقت چھُ ہُہ۔ مگر رسول پاک صلی اللہ علیہ وسلم چھُ فرماوان، وقتس مہٕ کٔرِو بلیم کینٛہہ، کیازِ کہِ وقت چھُ پانہٕ اللہ تعالیٰ۔ اللہ تعالیٰ چھُ پانہٕ یہِ وقت۔ اتھ منٛز چھےٚ تٲویٖل کٔرمٕژ امام نووی، امام الخطابی، بیٚیہِ امام ابن عثیمین رحمہ اللہ۔ تِم چھِ فرماوان زِ امیُک مطلب ہسا گوٚو، اللہ تعالیٰ ہسا چھُ وقتُک کنٹرولر۔ ٹھیٖک چھا؟ وقتُک کنٹرولر۔ اس لیے مُسلمانن منٛز چھُ آز کل یہِ رٲیِج سپدان زِ، ہے، وقت چھُنہ خراب، وقت چھُ ہُہ، یہِ چھُ أزکُے وقت، یہِ چھُ خراب وقت، نعوذ باللہ۔ کیازِ کہِ اگر أسۍ وقتس چھِ ونان کینٛہہ، تو أسۍ چھِ تیٚلہِ انڈایریکٹلی اللہ تعالیٰ ہس ونان۔ أسۍ چھِ تیٚلہِ ونان زِ نعوذ باللہ، نعوذ باللہ، نعوذ باللہ، اللہ تعالیٰ ہس توٚگ نہٕ یہِ وقت پکناوُن کینٛہہ۔ So we should not do it. We should not curse time. أسۍ گژھو نہٕ بدرد وَنٕنۍ وقتس کینٛہہ، کیازِ کہِ یہِ وقت چھُ اللہ تعالیٰ سُنٛد، اللہ تعالیٰ چھُ پانہٕ وقت۔ ٹھیٖک چھا؟ تہٕ یہِ یُس یہِ قسم چھُ، والعصر، اَمہِ تَل کیٛاہ چھُ اللہ تعالیٰ یَژھان وَنُن؟ اَمہِ تَل چھُ اللہ تعالیٰ یَژھان وَنُن زِ جِنابو، ژٕ وٕچھ سا وقت کیٛاہ چھُ۔ وقت چھُ ژَلان۔ مطلب، فار ایگزامپل، وٕنکیٚنَس بجے 7 بٔجِتھ 51 مِنٹ۔ کیٛاہ یہِ 7 بٔجِتھ 51 مِنٹ روزیا برابر أتی؟ یہِ روزیا أتی؟ No, it will not remain there. وقت چھُ ژَلان۔ کینٛہہ ٹایم گٔژھِتھ آسہِ 8، کینٛہہ ٹایم گٔژھِتھ آسہِ 8:30، کینٛہہ ٹایم گٔژھِتھ آسہِ 9، 10، 11، یِتھَے پٲٹھی یہِ چَلہِ۔ اگر أسۍ گرِ بنٛد تہِ تھاووکھ، if we close our all watches, the time will keep running. وقت ژَلہِ، وقت کَرِ پَنٕنۍ کٲم، کیٛازِکہِ یہِ چھُ وِٹنٮ۪س کَران۔ ٹھیٖک چھا؟ یعنی اللہ تعالیٰ چھُ ییٚتنَس وَنان زِ جِنابو، یُس ہسا وقت چھُ گژھان، وہ وقت واپس نہیں آنے والا ہے۔ مطلب، فار ایگزامپل، اگر أسۍ پننہِ دُہُک حال وٕچھو آز، بہٕ کَرٕ اینَلایز ہے، مےٚ ہسا وٕچھ، واٹس ایپ کوٚر مےٚ 4 گٲنٛٹَن استعمال، انسٹاگرام کوٚر مےٚ 3 گٲنٛٹَن استعمال، تہٕ بیٛاکھ، فیس بُک ہسا کوٚر مےٚ 2 گٲنٛٹَن استعمال۔ What did I get? مےٚ کیٛاہ میوٗل؟ Nothing. Except this worldly pleasure, I got nothing. مطلب، مےٚ مِلیو یہِ، مَزٕ مِلیو مےٚ۔ اہن سا، آ، مےٚ وٕچھ لوٗکَن ہٕنٛدۍ فوٹوگراف، مےٚ وٕچھ ریٖلٕز، مےٚ وٕچھ کینٛہہ لیکچٲرٕس تہِ، مےٚ وٕچھ کینٛہہ بدل چیٖز تہِ، مےٚ وٕچھ فوٹوگراف، مےٚ کٔرۍ اپلوڈ پانہٕ تہِ فوٹوگراف، مےٚ کٔرۍ اپلوڈ سٹیٹمنٹس تہِ۔ اگر بہٕ اتھ وقتس منٛز کینٛہہ بدل چیٖز کرٕ ہا، فار ایگزامپل، اگر بہٕ اتھ منٛز قرآن شریف پرٕ ہا، تُہۍ وٕچھِو، یہِ وقت چھُ سیم وقت، سیم ٹایم۔ اگر بہٕ یِہوٚے وقت، یِمے 4 گٲنٛٹہٕ یِم مےٚ واٹس ایپس پٮ۪ٹھ گُزٲرۍ، اگر بہٕ یِہوٚے وقت رسول پاک صلی اللہ علیہ وسلم ہٕنٛدٮ۪ن سنتن پٮ۪ٹھ گُزارٕ ہا، اگر بہٕ یِہوٚے وقت قرآن شریفس پٮ۪ٹھ گُزارٕ ہا، قرآن شریف پرٕ ہا، سُہ کوٗتاہ اہم گژھِ ہا۔ یُتُے یوت نہٕ کینٛہہ، مےٚ مِلہِ ہا نالیج۔ ہر اکھ ساعت، ہر اکھ سیکنڈ یُس تہِ بہٕ اتھ پٮ۪ٹھ خرچاوٕ ہا، سُہ یی ہا لیکھنہٕ، مےٚ مِلہِ ہا انعام۔ مگر نہ، مےٚ کتھ منٛز کوٚر استعمال یہِ وقت؟ واٹس ایپس پٮ۪ٹھ، فیس بُکس پٮ۪ٹھ، یوٗٹیوٗبس پٮ۪ٹھ۔ بہٕ اوسُس بدل بدل چیٖز وٕچھان، بہٕ اوسُس اپلوڈ کران کینٛہہ چیٖز، بہٕ اوسُس کمنٹ وٕچھان، بہٕ اوسُس لایکس وٕچھان، بہٕ اوسُس وٕچھان کٔمۍ کوٚر یہِ میون فوٹوگراف لایک، بہٕ اوسُس وٕچھان کٔمۍ کوٚر میٲنِس فوٹوگرافس پٮ۪ٹھ کمنٹ، بہٕ اوسُس وٕچھان یہِ کٔمۍ وٕچھ میون ویڈیو یُس مےٚ اپلوڈ کوٚر راتھٕے۔ سو سُہ ٹایم کیٛاہ گوٚو؟ گان۔ We can't get it back. ییٚلہِ زن اگر مےٚ یِہے وقت کنسٹرکشنس منٛز آسہِ ہا کوٚرمُت استعمال، بھلے ہی صحیح بہٕ پرٕ ہا نہٕ قرآن کِہیٖنۍ، بھلے ہی صحیح بہٕ پرٕ ہا نہٕ کینٛہہ چیٖز کِہیٖنۍ، بٹ اگر بہٕ صرف ذِکر کرٕ ہا اللہ تعالیٰ سٕنٛز یہِ أتھۍ ٹایمس منٛز، یہِ کوٗتاہ گژھِ ہا؟ پتہٕ کیٛاہ چھُ گژھان؟ یِتھے پٲٹھی اللہ تعالیٰ چھُ أتھۍ منٛزٕے مُفسرین فرماوان زِ اِنسانس چھُ پتہٕ رِگریٹ گژھان۔ اِنسان چھُ وَنان، "ہاے ہے، میرے پاس ٹائم تھا، I could have done it, but I didn't do it." بہٕ ہٮ۪کہٕ ہا یہِ اَصٕل پٲٹھۍ کٔرِتھ، بہٕ ہٮ۪کہٕ ہا سورُے کٔرِتھ، بٹ یُس یہِ نیٹ روٗد آن، یُس مےٚ ہُمن چیٖزن، بہٕ اوسُس کرکٹ گِنٛدان، بہٕ اوسُس بدل چیٖز کران، بہٕ اوسُس دربار کران، تٔمۍ چیٖزن کوٚر یہِ، مطلب، I couldn't do those things. Oh man. ٹھیٖک چھا؟ تہٕ ییٚمہِ وِزِ اللہ تعالیٰ چھُ قسم کھٮ۪وان، یہِ چھُ اَمی خٲطرٕ قسم کھٮ۪وان زِ یہِ ہسا چھُ، وقت ہسا چھُ پروف اکھ۔ یہ وقت ہمارے خلاف کھڑا ہو جائے گا کل کو۔ یہِ وقت، کیٛازِکہِ یہِ چھُ وِٹنٮ۪س کران، یہِ چھُ وِٹنٮ۪س۔ مطلب، وٕنکیٚنَس اگر بہٕ کینٛہہ چیٖز اِنویسٹ چھُس کران، یہ وقت ہمیشہ یاد رکھے گا۔ بیٚیہِ یہِ وقت اللہ تعالیٰ تھاوِ اَتھ وقتَس وِٹنٮ۪س کر؟ On the day of judgment، قیامتٕکۍ دۄہ۔ ہاں، وقت یی برونٛٹھ۔ أمۍ ٲسۍ 2 گٲنٛٹہٕ لٲگمٕتۍ یَتھ قرآن شریف پرناونَس پٮ۪ٹھ۔ یہِ اوس اٹینڈ کران یہِ درس۔ ہاں، أمۍ ٲس یہِ لِنک شیئر کٔرمٕژ، پتہٕ اوس یہِ پانہٕ تہِ درس کران اٹینڈ۔ ٹھیٖک چھا؟ یا یہِ اوس قرآن پران، یہِ اوس قرآن بوزان۔ ہاں، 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 گُڈ، گُڈ، گُڈ۔ تو یہِ سوٗرٕ چھُ اَسہِ یہِ بَنان۔ ییٚمہِ وِزِ أسۍ عصرُک لفظ چھِ نِوان، عصر مطلب گوٚو، بہٕ کیٛازِ چھُس یوٗتاہ ڈِٹیلڈ گژھان؟ کیٛازِکہِ مطلب بہٕ چھُس یَژھان جو میں نے پایا، جو مجھے نالج حاصل ہوئی، وہ آپ کو بھی حاصل ہونی چاہیے۔ That's the main motive. Otherwise یہِ سوٗرٕ چھُ لگ بگ 10 مِنٹَن ہُنٛد، بہٕ ہٮ۪کہٕ اَتھ پٮ۪ٹھ اَصٕل پٲٹھۍ ایٚکٕسپٕلین کٔرِتھ 10 مِنٹَن منٛز، but I don't want that. بہٕ چھُس نہٕ یَژھان زِ اَتھ گژھِ ہُہ پھِرُن مِلُن، ہُہ مطلب زَڈ وَسٕنۍ نَکھٕ۔ No, I don't want that. If you are studying Quran under me, I would be very, very elaborative. I would be very explaining so that I as well as you will understand. Otherwise, سُہ زَڈ والٕنۍ نَکھٕ، I don't want that. I don't like that. زِ یَتھ منٛز کیٛاہ چھُ، اگر یہِ میٖٹِنٛگ اینٛڈ گژھِ، تُہۍ کٔرۍزیو بیٚیہِ جویِن 5-10 مِنٹ خٲطرٕ بس۔ ٹھیٖک چھا؟ یُس یہِ عصر چھُ، عصر لفظ، اَمیُک مطلب گوٚو زندگی۔